سلام بنن سرور کائنات، فخر موجودات حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلم سٕنٛدِ ذاتِ اقدسس پٮ۪ٹھ۔ یِہنٛدِ طفیل، یِہنٛدِ صدقہ أسۍ جمعۃ المبارک عطا کرُن۔ از سپدیو واریاہ کٲلۍ بیٚیہِ اَکہِ لَٹہِ مُلاقات یَتھ دربارَس اندر تۄہہِ باشعوٗر تہٕ ذی شعوٗر مُسلمانن سۭتۍ۔ اللہ تعالیٰ یژھِن اَسہِ یِم بار بار دیٖنی مُلاقات کرُن۔ بہرحال، از ییٚتِکۍ اوقافن، انتظامیہن اوس اَسہِ گُزٲرِش کٔرمٕژ کہِ یہِ جمعہ دِیِو تُہۍ اَتہِ، اَتھ چھُ اکھ خاص مقصد اکھ۔ اَسہِ چھُ یَتھ دربارس اندر، یَتھ علاقس اندر اَکہِ دارالعلومُک قیام کرُن۔ اکھ دارالعلوم چھُ اَسہِ عملہِ منٛز اَنُن۔ تِکیازِ یِمن پاک بازن ہُنٛد تہِ اوس یِہوٚے مِشن۔ تہٕ اَسہِ چھُ حُکُم تہِ تی۔ اَمی حوالہٕ کٔر مےٚ قرآنِ مُقدس سورہ توبہ آیت نمبر 122 تلاوت۔ تِکیازِ یہِ چھُ اصوٗل، یہِ چھُ دستوٗر، یہِ چھِ اِنسٲنی فطرت۔ یوٚت کال نہٕ اَسہِ کُنہِ چیٖزس مُتعلق علمیت آسہِ، واقفیت آسہِ، زانیٲبی آسہِ، جانکٲری آسہِ، توٚتام چھِنہٕ تتھ چیٖزس أسۍ قدر قۭمتھ کران، توٚتام چھِنہٕ تتھ چیٖزس أسۍ اہمیت دِوان۔ بقول علمدارِ کشمیر شیخ نور الدین نورانی رحمۃ اللہ تعالیٰ علیہ، تِم فرماوان پننِس کلامس اندر، لالٕچ قدر ڈُنگل زانے، پوٚش کیٛاہ زانے سۄتہِ پیٚٹھِ وتھ، شمہٕچ قدر پونپُر زانے، مٔش کیٛاہ زانے پونپرٕنۍ کتھ۔ علمدارِ ملکِ کشمیر رحمۃ اللہ تعالیٰ شیخ نور الدین نورانی رحمۃ اللہ تعالیٰ علیہ فرماوان، دپان، لال چھُ اکھ قۭمتی چیٖز اکھ۔ لال چھُ اکھ قۭمتی چیٖز اکھ۔ امیُک قۭمتھ کیٛاہ چھُ، امیُک ویلیو کیٛاہ چھُ، یہِ چھُ زانان ڈُنگل۔ شاباش، یہِ چھُ زانان ڈُنگل۔ ییٚمِس یہِ سمندر ژٔکِس، دٔریاو ژٔکِس پیوٚو ژھانٛڈُن، أمِس چھِ خبر یہِ لال چھُ کیٛاہ۔ یہِ چھُ امہِ کِس قۭمتس مُتعلق بالکل واقف۔ أمِس چھُ علم یہِ کۭتِس چھُ۔ اوے چھُ اتھ یہِ عاشق۔ اوے چھُنہٕ وٕچھان یہِ بہٕ ما پھٹہٕ، مےٚ ما گژھِ دم، سنیر ما چھُ، سردی ما چھِ۔ یہِ چھُ ییٚتہِ بوزان، یہِ چھُ ژھانٛڈان آسان دٔریاو ژٔکِس، سمندر ژٔکِس اتھ لالس۔ کیٛازِ یہِ چھُ امیُک عاشق بنیومُت۔ أمِس چھُ اتھ مُتعلق جانکٲری حٲصِل سپدیمٕژ۔ تتھ برعکس فرمو علمدارِ کشمیر رحمۃ اللہ تعالیٰ عنہ، پوٚش کیٛاہ زانے سۄتہِ پیٚٹھِ وتھ۔ پوٚش مانے لا علم، پوٚش مانے بے خبر، پوٚش مانے انزان۔ تۄہہِ چھا کتھ یِوان سمجھ؟ دپان، یہِ کیٛاہ زانہِ سۄتہِ پیٚٹھِ وتھ؟ مثال، اگر لا علم انسانس، بے خبر انسانس یہِ لال تراوون، دٔریاوس چھِ زٕ سٔتھۍ آسان۔ اگر أکِس سٔتھِس پٮ۪ٹھ تراوو أمِس یہِ لال، أمِس ما چھُ اتھ مُتعلق علم؟ یہِ ما چھُ زانان یہِ کیٛاہ چھُ؟ گوٚو، یہِ چھُ بے خبر، أمِس باسہِ لال۔ یا دِیَس کھۄرٕ سۭتۍ ٹھِل، ژھٕنٮ۪س دٔریاوس واپس، نتہٕ تھایَس چندس تہٕ دِیہِ شُرٮ۪ن گِنٛدُن۔ کیٛازِ امِچ قدر چھُ کران کُس؟ اتھ لالس چھِ اہمیت کٔمِس نِش؟ ہُمِس ڈُنٛگلس۔ یہِ چھُنہ علم تھاوان، یہِ چھُنہ واقف۔ پتہٕ فرمووُکھ، شمہٕچ قدر پونپُر زانہِ۔ شمہس اندو اندو گت کرُن تہٕ پنُن پان فدا کرُن۔ شمہس اندو اندو پروانہٕ بٔنِتھ گت کرُن تہٕ پنُن پان زالُن، یہِ زانہِ پونپُر۔ مٔش کیٛاہ زانہِ پونپرٕنہِ گت؟ مشہِ چھُنہٕ یہِ مادے، مشہِ چھنہٕ یہِ علمیتٕے۔ یہِ کیٛاہ زانہِ پونپُر کران کیٛاہ چھُ؟ کۄس مثال دِژٕے حضرت علمدارِ کشمیر شیخ نور الدین نورانی رحمۃ اللہ تعالیٰ علیہ۔ اس لیے میانیو عزیزو، میانیو دوستو، أسۍ یُس یہِ دارالعلوم ترٛاوو، کُنہِ تہِ چیٖزس مُتعلق، یوٗت کال اَسہِ علمیت آسہِ، یہِ کوتاہ اہم چھُ، یہِ کوتاہ ضروٗری چھُ، کُنہِ تہِ چیٖزس مُتعلق، مثال نماز ٲسِن، روزٕ ٲسِن، زکوٰۃ ٲسِن، حج ٲسِن، مول موج ٲسِن، حقوٗق ٲسِن، حقوٗق اللہ ٲسِن، حقوٗق العباد ٲسِن، یوٗت کال نہٕ أسۍ علمیت تھاوو، توٚتام چھَنہٕ سانٮ۪ن دِلن منٛز تَتھ چیٖزس اہمیت آسان۔ اصل چیٖز چھُ ہیٚچھُن۔ بہرحال، وقتٕچ قلت مدِ نظر تھٲوِتھ بہٕ یِمہٕ پننِس موضوعس پٮ۪ٹھ۔ اللہ تعالیٰ چھُ سورہ توبہ آیت نمبر 122 پرُن گژھِ۔ پروردگار فرماوان، وما كان المؤمنون لينفروا كافة۔ دپان، تۄہہِ منٛز ہیٚکہِ نہٕ سٲرٕے جماعت نیٖرِتھ مُسلمانو منٛز کینٛہہ۔ گامُک گام، محلُک محلہٕ، علاقُک علاقہٕ، یِم ہیٚکن نہٕ سٲری نیٖرِتھ۔ رۄب فرماوان پانہٕ، فرماوان، فلولا نفر من كل فرقة منهم طائفة۔ دپان، تۄہہِ گژھِ آسٕنۍ پرٛٮ۪تھ کُنہِ گامہٕ منٛز، پرٛٮ۪تھ کُنہِ گروہ جماعت منٛز، پرٛٮ۪تھ کُنہِ قبیٖلہٕ منٛز، پرٛٮ۪تھ کُنہِ گامہٕ منٛز تہٕ علاقہٕ منٛز اکھ جماعت۔ جماعت چھُ دۄیو کھۄتہٕ ہیوٚر، ترٛےٚ، ژور، پانٛژھ، شےٚ، دۄیو ہیوٚر۔ اکھ جماعت گژھِ آسٕنۍ۔ سۄے نیرِ۔ ییٚلہِ اکھ جماعت نیرِ، کرِ کیٛاہ؟ لِیَتَفَقَّهُوا فِی الدِّینِ۔ یہِ کرِ دیٖنُک فقہ، دیٖنُک فہم، یعنی یہِ کرِ دیٖنُک علم حٲصِل۔ اگر سورُے گام نیرِ نہٕ کینٛہہ، علاقہٕ نیرِ نہٕ کینٛہہ، اکھ جماعت ہا گژھِ نیرٕنۍ۔ گامس منٛز گژھِ اکھ نفرا، زٕ نفرا، ترٛےٚ نفرا نیرٕنۍ۔ یِم کیٛاہ کرن؟ علمِ دیٖن حٲصِل، فہم کرن حٲصِل، علم کرن حٲصِل۔ پتہٕ کیٛاہ کرن ییٚلہِ حٲصِل کٔرِتھ؟ تہِ فرماوان رۄب، وَلِیُنذِرُوا قَوْمَهُمْ إِذَا رَجَعُوا إِلَيْهِمْ۔ پتہٕ کھوژناین پننِس قومس، پننٮ۪ن محلہٕ والٮ۪ن، پننٮ۪ن گرِکٮ۪ن، پننٮ۪ن علاقہٕ کٮ۪ن تبلیغ کرن، نصیحت کرن، وعظ پرن، کھوژناین۔ پتہٕ فرماوان رۄب، ییٚلہِ یِم واپس تعلیٖم حٲصِل کٔرِتھ یِن، ییٚلہِ یِم واپس پٔرِتھ یِن، پتہٕ کھوژناین پننِس قومس۔ لعلهم يحذرون، تاکہِ تِم بچن بُرٲیو، گۄنہو تہٕ نافرمانیو نِش۔ یہِ چھِ آیت۔ أتھۍ آیتس تحت کرٕ بہٕ تۄہہِ برونٛٹھ کنہِ کتھ، یتھ علاقس منٛز کوتاہ ضروٗری چھُ، رۄب قرآنِ مُقدس منٛز مطلق حُکم اَسہِ دِوان۔ اور ییٚتٮ۪س وۄنۍ ولی خدا آسہِ خاص، یِہُنٛد مِشنٕے اوس یِہوٚے۔ تۄہہِ ییٚمہِ لوٗکھ کٮ۪ن علاقہٕ کٮ۪ن لوٗکن پزِ بیدار گژھُن، ہُشار گژھُن۔ تیلو دیر آیا، درست آیا۔ پتے گوٚو صحیح، لیکن درست آیا۔ بیدار گوٚو۔ مبارک یتھ اوقافس، مبارک تتھ انتظامیہس، مبارک تِمن ذی شعور مسلمانن یِمن یہِ ذہن بیدار گوٚو۔ اصلی مِشن چھُ کیٛاہ؟ بوٗزِو وۄنۍ یتھ آیتس چھُ تفسیر دان لیکھان۔ حضرت عبداللہ بن عباس رضی اللہ تعالیٰ عنہما چھِ اتھ آیتس تشریح کران۔ دپان اتھ آیتس منٛز چھُ مسلمانن حُکم۔ یہِ اوس تمہِ ساتہٕ، یہِ چھُ تا قیامت تہِ وۄنۍ۔ آیتس منٛز حُکم، تِمن دۄہن ٲسۍ نہٕ درسگاہ، تِمن دۄہن ٲسۍ نہٕ دارالعلوم، تِمن دۄہن ٲسۍ نہٕ سٲری زانن وٲلۍ۔ یہِ اوس در زمانہ رسول اکرم صلی اللہ تعالیٰ علیہ وسلم۔ یِم گامن منٛز ٲسۍ، قبیٖلن منٛز ٲسۍ لوٗکھ، یہِ اوس تِمنٕے حُکم، اے گام کیو لوٗکو، اے قبیٖل کیو لوٗکو، تیٚلہِ اگر گام ہیٚکِو نہٕ نیٖرِتھ، قبیٖل ہیٚکِو نہٕ نیٖرِتھ، تیٚلہِ سا کینٛہہ جماعتھا نیٖرِو، یِم گٔژھِو در خدمت رسول اکرم صلی اللہ علیہ وسلم مدینہ المنور۔ گٔژھِو رسول کریم صلی اللہ علیہ وسلم نِش دیٖنٕکۍ مسٲیِل، علم دیٖن کٔرِو حٲصِل، فقہ کٔرِو حٲصِل، مسلہٕ ہیٚچھِو تتہِ ہیٚچھِو، پتہٕ یِیِو مدیٖنہٕ پٮ۪ٹھ واپس، حضور صلی اللہ علیہ وسلم سٕنٛدِ دربار پٮ۪ٹھ واپس، پتہٕ گٔژھِو پننٮ۪ن گامن، تتہِ ہیٚچھنٲیِو لُکھ، تِمن دِیِو تعلیٖم۔ عبداللہ بن عباس فرماوان، یہِ اوس حُکم تمہِ ساتہٕ۔ وٕنکٮ۪ن تہِ یِمن گامن منٛز دارالعلوم چھِنہٕ، درسگاہ چھِنہٕ، یِمن نہٕ دیٖنُک علوم واتان، تِمن تہِ چھُ حُکم، ترٛٲیہُکھ پنٕنۍ بچہِ، یِم ہیٚچھن، یِم ہیٚچھناین تُہنٛدٮ۪ن بچن۔ ترٛٲیہُکھ پنٕنۍ اولاد، کٔرِو گامس منٛز سِلیکٹ کٔژ چھِو، یِم گژھن دارالعلومن منٛز، یِم یِن دیٖن ہیٚچھِتھ، قرآن ہیٚچھِتھ، احکام ہیٚچھِتھ۔ یہِ وٕچھان حلال کیٛاہ چھُ، حرام کیٛاہ چھُ، جٲیِز کیٛاہ چھُ، ناجٲیِز کیٛاہ چھُ، حق کیٛاہ چھُ، ناحق کیٛاہ چھُ، گۄناہ کیٛاہ چھُ، ثواب کیٛاہ چھُ، تاکہِ یِم پرنو تۄہہِ واز، یِم کرنو تۄہہِ نصیحت، تاکہِ تُہۍ تہِ بٔچِو بُرٲیو، گۄناہو تہٕ غلطیو۔ یہِ چھُ حُکُم۔ اور وۄنۍ چھِ اَتھ حُکمَس تعمیٖل اَسہِ کَرٕنۍ۔ تُہۍ پٔرِو شُکران، تیٚلہِ اوس نہٕ کُنہِ جایہِ یِتھ کٔنۍ دارالعلوم آسان برٛونٛہہ زمانَس منٛز۔ مگر آز چھُ علاقہٕ پتہٕ علاقہٕ۔ آز چھِ گامَن منٛز درس گاہ۔ انتظامیہ کمیٹی چھِ وَنان کٕہٕنۍ فیس نہٕ، بچہٕ سوٗزۍ تور۔ مگر أسۍ چھِنہٕ سوزنہٕ خٲطرٕ تیار، أسۍ چھِ لاپروٲہی کران۔ بخدا، اَسہِ پَزِ اللہ تعالیٰ ہَس کُن لاکھ لاکھ شُکرانہٕ کَرُن۔ پروردگارن کٔر اَسہِ سۄ کِتاب عطا، اللہ تعالیٰ ہن کوٚر اَسہِ سۄ کِتاب عطا، یَتھ کِتابہِ منٛز تمام چیٖزن ہُنٛد علم چھُ۔ یۄس کِتاب مُسلمانن ہدایت خٲطرٕ آیہِ، یۄس کِتاب مُسلمانن ہٕنٛدِ خٲطرٕ رہبری خٲطرٕ آیہِ، سُہ گوٚو قرآنِ مُقدس۔ اکھ رژھا گژھو أسۍ اتھ قرآنِ پاکس کُن۔ أسۍ وٕچھو اللہ تعالیٰ ہن کۄس عنایت ٲس اَسہِ ماہِ رمضانس منٛز کٔرمٕژ۔ ماہِ رمضان گوٚو پتھ کُن، ماہِ رمضان درٛاو، مگر قرآنِ مُقدس چھُ اَسہِ منٛز موٗجوٗد۔ یۄس اَسہِ شبِ قدرِ منٛز اللہ تعالیٰ ہن قرآنِ پاک عطا کوٚر ماہِ رمضانس منٛز، ماہِ رمضان گُزریو بیٚیہِ، مگر قرآنِ پاک چھُ اَسہِ نِش بالکل 22 رٮ۪تن موٗجوٗد، 24 گھنٹن موٗجوٗد۔ مگر اتھ مُقدس کِتابہِ کُن چھُنہٕ مُسلمان نظر دِوان۔ یہِ کِتاب کیٛاہ ٲس؟ واللہ۔ یہِ چھُ اکھ معجزٕ آمُت نبی کریم صلی اللہ علیہ وسلمس عطا کرنہٕ۔ کائناتس اندر چھنہٕ یِژھ کِتابٕے کانٛہہ۔ تۄہہِ چھو خبرٕے، ییٚمہِ ساتہٕ یہِ قرآن نٲزِل گوٚو، ییٚمہِ ساتہٕ یہِ مُقدس کِتاب نٲزِل گٔے، ییٚمہِ کہِ تعلیٖم نِش أسۍ پنٕنۍ بچہٕ محروٗم تھٲے، ییٚمہِ کہِ تعلیٖم نِش أسۍ پنٕنۍ بچہٕ دوٗر تھٲے، یۄس اَسہِ پٮ۪ٹھ ضروٗری اوس یِمن بچن تعلیٖم دِنۍ۔ قسم با خدا، روایتن اندر درج، فرماوان ییٚلہِ عربہٕ کِس سرزمینس پٮ۪ٹھ عربٕکۍ بٔڑۍ بٔڑۍ شعرا، بٔڑۍ بٔڑۍ فلاسفر، بٔڑۍ بٔڑۍ عربی زبان فصیح و بلیغ زبان تھاون وٲلۍ، بٔڑۍ بٔڑۍ شٲعر ٲسۍ کران علی الاعلان چیلنج۔ یِمو اوس تھوٚومُت خانہ کعبہ کٮ۪ن دیوارن پٮ۪ٹھ لٹکِتھ کہِ اسہِ ہیوٗ زبٲنۍ دٲنی چھنہٕ کٲنٛسہِ، اسہِ ہیوٗ کلام چھُنہٕ کران کانٛہہ، اسہِ ہیوٗ کانٛہہ عربی چھُنہٕ بولان کانٛہہ، اسہِ ہیوٗ کلام چھُنہٕ ہٮ۪کان ؤنِتھ کانٛہہ۔ یِم ٲسۍ عربٕکۍ لُکھ کران، تِمن اوس پننہِ زبان دٲنی پٮ۪ٹھ ناز، یِمن اوس پننِس اتھ کلامس پٮ۪ٹھ ناز۔ دپان أتھۍ دورس منٛز کوٚر اللہ تعالیٰ ہن رسول تاجدار صلی اللہ علیہ وسلمس یہِ قرآنِ پاک نٲزِل۔ قرآنِ پاک ییٚلہِ نٲزِل گوٚو اتھ عربی زبانہِ اندر، اور قرآنِ مجیدس برونٛٹھ کنہِ گٔے بٔڑۍ بٔڑۍ عربٕکۍ شعرا، بٔڑۍ بٔڑۍ عربٕکۍ عالم، یِمن پننہِ اتھ عربی زبٲنۍ پٮ۪ٹھ ناز اوس، کلامس پٮ۪ٹھ ناز اوس۔ یِم چیلنج ٲسۍ کران، یُتھ کلام چھُنہٕ کٲنٛسی۔ دپان قرآنِ پاکس برونٛٹھ کنہِ گٔے تِم سٲری عٲجز۔ بالکل ییٚمہِ ساتہٕ نبی تاجدارس امی ساتہٕ آو یہِ معجزٕ عطا کرنہٕ۔ ییٚلہِ حضور صلی اللہ علیہ وسلم مکہ کٮ۪ن لوٗکن بوزنٲے، تِم گٔے سٲری ہکا بکا۔ ہاں، کینٛژو عربٕکیو شٲعرو ووٚن، کینٛژو کوٚر دعویٰ، دوٚپُکھ، ہے، اگر أسۍ تہِ یژھو، أسۍ تہِ اَنو یُتھ کلام۔ یُس یہِ محمد بن عبداللہ صلی اللہ علیہ وسلمو کلام ووٚن، یہِ ہسا چھُ دعویٰ کران، یہِ چھُ رۄب سُنٛد کلام۔ یہِ ہسا چھُ دعویٰ کران، یہِ چھُ رۄب سٕنٛز کِتاب۔ یہِ ہسا چھُ دعویٰ کران، یہِ چھُ خۄداے سُنٛد کلام۔ اگر أسۍ تہِ یژھو، أسۍ تہِ اَنو۔ ییٚلہِ یِمو اَمہِ قٕسمٕکۍ کلام کٔرۍ، اللہ تعالیٰ ہن کوٚر گۄڈٕنیُک چیلنج عربٕکٮ۪ن یِمن شٲعرن، عربٕکٮ۪ن یِمن بڑٮ۪ن بڑٮ۪ن، فصیح بلیغ زبٲنۍ پٮ۪ٹھ ناز کرن والٮ۪ن گۄڈٕنیُک چیلنج۔ قرآنِ مُقدس کھوٗلِو۔ سورہ ہود، آیت نمبر 13 منٛز کوٚر رۄبن گۄڈٕنیُک چیلنج۔ فرمونس، قل، میانہِ ٹاٹھہِ حبیب، میانہِ محبوب، فرماو یِمن عربٕکٮ۪ن لوٗکن، فلیأتوا بعشر سور مثله۔ میانہِ ٹاٹھہِ نبی دوٚپُکھ، أنِو یتھ قرآنِ مجیدس ہیوٗ دۄہے سوٗرٕ۔ اگر تُہۍ دپان چھِو، أسۍ تہِ اَنو قرآنِ مجید، یہِ کُس کتھ چھِ؟ أسۍ تہِ ہسا ہٮ۪کو یُتھ کلام أنِتھ۔ دوٚپُکھ، سورُے قرآن نہٕ، 30 سپارٕ نہٕ، گٔژھِو دۄہے سوٗرٕ أنِو۔ کیٛاہ سپدیو حُکم؟ قل فأتوا بعشر سور مثله مفتريات۔ ہتا حض میانہِ ٹاٹھہِ محبوب فرماوُکھ، دوٚپُکھ، أنِو، من استطعتم من دون الله إن كنتم صادقين۔ أنِوکھ تِم سٲری حمایتی رٔٹِتھ۔ أنِوکھ تِم سٲری مددگار تہٕ یِم تۄہہِ طاقت چھِو تھاوان اتھ کلامس اندر، أنِوکھ رٔٹِتھ۔ اگر پٔزۍ یٲرۍ پننِس دعواہس منٛز چھِو۔ کٔژ سوٗرٕ أنِو؟ یہِ کوٚر اللہ تعالیٰ ہن گۄڈنیُک چیلنج یِمن، دوٚپُکھ، أنِو دۄہے سوٗرٕ۔ قرآن چھنہٕ کتھے۔ مسلمانن پزِ غور فکر کرٕنۍ، اسہِ پزِ شُکرانہٕ خۄدایس کُن، اسہِ کۄس کتاب آیہِ عطا فرماونہٕ۔ واے، اسہِ چھِ بے قدری کٔرمٕژ۔ أسۍ چھِنہٕ ماہِ رمضانس منٛز تہِ قرآنِ مجیدس تلاوت کران۔ اسہِ چھنہٕ بچن یہِ تعلیٖمٕے دِژمٕژ۔ الا ماشاء اللہ، میانیو عزیزو، میانیو بزرگو، میانیو جوانو، وقتٕچ قلت۔ موضوع سۭتۍ یی نہٕ تیٚلہِ انصاف کرنہٕ کینٛہہ، مگر تُہۍ تھٲیِو توجہ، بہٕ پکہٕ برونٛٹھ برونٛٹھ۔ ییٚلہِ گۄڈنیُک چیلنج کوٚرنکھ، قسم با خدا، تواریخ چھِ گواہ، مورخ دان لیکھان، تفسیرن منٛز درج، روایتن اندر درج۔ دپان بٔڑۍ بٔڑۍ فصیح و بلیغ زبان تھاون وٲلۍ عربٕکۍ شعرا گٔے بالکل عٲجز۔ قرآنِ مجید کہِ عاجزی برونٛٹھ کنہِ، قرآنِ مجید کِس چیلنجس برونٛٹھ کنہِ، یِمو ہیوٚک کوٗشش کرنہٕ باوجوٗد، یِمو ہیوٚک نہٕ أنِتھ کِہیٖنۍ۔ یِم گٔے ناکام، یِم گٔے عربس منٛز رسوا۔ یِم ٲسۍ توٚتام خانہ کعبہ کِس دیوارس پٮ۪ٹھ لیکھان کیٛاہ؟ چیلنج، ہے، یُتھ کلام ہیٚکیٛاہ اَسہِ یِم کلام کرٕنۍ؟ پتہٕ ییٚلہِ قرآنِ مجید نٲزِل گوٚو، دوٚپُکھ، أسۍ تہِ ہٮ۪کو یُتھ کلام بنٲیِتھ۔ رۄبن دوٚپنکھ، دۄہے سوٗرٕ أنِو، سورُے نہٕ کینٛہہ۔ 114 سوٗرٕ نہٕ کینٛہہ، دۄہے سوٗرٕ۔ 30 سپارٕ نہٕ کینٛہہ، دۄہے سوٗرٕ۔ قسم با خدا، اگر ہیوٚکُکھ أنِتھ، تواریخ پٔرۍزیو۔ ییٚلہِ وۄنۍ یِم ناکام گٔے، ییٚلہِ وۄنۍ یِم رسوا تہٕ ذلیل گٔے، تہٕ پروردگارن کوٚر وۄنۍ دوٚیِم چیلنج۔ پروردگارن فرمونکھ وۄنۍ دوٚیمِس چیلنجس منٛز سورہ بقرہ، آیت نمبر 23۔ پٔرۍزیو۔ دوٚپنکھ، إن كنتم في ريب مما نزلنا على عبدنا۔ اگر تُہۍ یہِ کینٛژھا مےٚ نٲزِل کوٚر پننِس بندے خاص رسول تاجدار صلی اللہ تعالیٰ علیہ وسلم، اگر تُہۍ اتھ منٛز شک چھِو کران، یہِ چھا رۄب سُنٛد کلام کِنہٕ نہٕ؟ اگر تُہۍ شک چھِو، اگر تُہۍ شکہِ بٮ۪مارِ منٛز چھِو پیٚمٕتۍ، تیٚلہِ کیٛاہ چھُکھ رۄب وۄنۍ چیلنج دِوان؟ فأتوا بسورة من مثله۔ گٔژھِو، اگر 10 سوٗرٕ ہیٚکِو نہٕ أنِتھ، اَکوے سوٗرٕ أنِو۔ وادعوا شهداءكم من دون الله إن كنتم صادقين۔ بیٚیہِ أنِوکھ پنٕنۍ سٲری حمایتی بُلٲوِتھ۔ أنۍہوکھ سٲری پنٕنۍ مددگار۔ گٔژھِو اَکوے سوٗرٕ أنِو۔ اگر تُہۍ میٲنِس محبوب رسول تاجدار صلی اللہ علیہ وسلمس یُس مےٚ قرآن نٲزِل کوٚر، یہِ مےٚ أمِس پٮ۪ٹھ نٲزِل کوٚر، اگر تُہۍ شک چھِو، گٔژھِو اتھ قرآنس سۭتۍ أنِو اَکوے سوٗرٕ۔ بیٚیہِ یِم تُہۍ حمایتی چھِ، تِم أنِوکھ سٲری مددس۔ إن كنتم صادقين، اگر تُہۍ پٔزۍ یٲرۍ چھِو۔ قسم با خدا، اللہ تعالیٰ سُنٛد قسم، تفسیٖر منٛز لیکھِتھ، تواریخ دان لیکھان، دپان، کوٗشش کرنہٕ پتہٕ تہِ ہیوٚک نہٕ یِمو ؤنِتھٕے۔ أکۍ اَنیٛاو، أکۍ شخصن کریٛاے کوٗشش اننس۔ تٔمۍ بنوو سوٗرٕ، سورہ فیلس برابر۔ سوٗرٕ کیٛاہ بنوو؟ الفيل ما الفيل وما أدراك ما الفيل، ذنبه طويل وخرطومه قليل، ذنبه قليل وخرطومه طويل وجسمه ثقيل۔ دوٚپُن، ہے، مےٚ ہسا بنوو سوٗرٕ۔ أمۍ کیٛاہ بنوو؟ اتھ کرٕ بہٕ معنی۔ یہِ چھُنا عربی پٲٹھۍ بنوو۔ عربی کلامن پٮ۪ٹھ اوس یِمن ناز الفیل، ہوٚس، ما الفیل، کیٛاہ چھُ ہوٚس؟ وما ادراک ما الفیل، تۄہہِ کیٛاہ خبر چھو ہوٚس کیٛاہ چھُ؟ ذنبہ قلیل، ہسی چھُ لوٚٹ ژھوٚٹ۔ عربٕکۍ شٲعرن بنوو سورہ قرآنس مثل۔ کیٛاہ ووٚنُن؟ ذنبہ قلیل، أمِس کیٛاہ سا چھُ لوٚٹ ژھوٚٹ۔ وخرطومہ طویل، یہِ کر چھُ زیوٗٹھ۔ شاباش، یہِ کر چھُس۔ وجسمہ ثقیل، جسم چھُس موٚٹ۔ ییٚلہِ عربہٕ کٮ۪ن لوٗکن برونٛٹھ کنہِ تُل، مےٚ تہِ اوٚن قرآنِ پاکس ہیوٗ سورہ۔ أمِس ترٛوو لۄکچہِ مۄکچہِ بٔچی، معصوٗم بٔچی ٹھاہ ٹھاہ کٔرِتھ اَسُن۔ دوٚپنس، عقلہِ مۄٹیا، نادانا، یہِ کٔمِس چھَنہٕ پَے؟ ہا، ہوٚسہِ چھُ لوٚٹ ژھوٚٹ، تونٛتھ چھےٚ زیٖٹھ تہٕ جسم چھُس موٚٹ۔ یہِ لۄکٕٹۍ شُرۍ تہِ چھِ زانان۔ ٹھاہ ٹھاہ کٔرِتھ ژھُن یہِ خجل تہٕ خار کٔرِتھ أکۍ معصوٗم بٔچی۔ باقین ہٕنٛز چھنہٕ کتھے۔ مۄکلیو یہِ۔ اکھ سورہ تہِ ہیوٚک نہٕ یِمو ؤنِتھ قرآنِ پاکس۔ تہٕ کۄس کِتاب چھِ اَسہِ ترٛٲومٕژ؟ کمہِ کِتابہِ ہٕنٛدِ تعلیٖم نِش چھِ اَسہِ بچہٕ دوٗر تھٲومٕتۍ؟ علاقن منٛز چھِنہٕ ہٮ۪کان أسۍ دارالعلوم کھڑا کٔرِتھ۔ مروجہ تعلیٖم تہِ چھُ ضروٗری، انگریزی تعلیٖم تہِ چھُ ضروٗری۔ اتھ چھُ ووٚنمُت کٔمۍ تام داناہن، آدھا روٹی کھائیں گے، بچوں کو پڑھائیں گے۔ مگر میانیو عزیزو، گۄڈٕ قرآنٕچ تعلیٖم، دۄنوَے تعلیٖم چھِ ضروٗری۔ وٕنکٮ۪ن یۄس وٕنکٮ۪ن نافرمٲنی اولادن ہٕنٛز چھِ، اتھ چھُ وجہ، اولادن چھنہٕ تعلیٖم میلیمٕژ کینٛہہ۔ اگر أمۍ قرآن آسہِ ہا پوٚرمُت، أمِس ترِ ہا فکرِ مول موج چھُ کیٛاہ۔ یس وٕنکٮ۪ن تُہۍ وٕچھان چھِو بے حیٲیی سانیو کوریو، سانیو ہمشیرو، اگر یِمو قرآن آسہِ ہا پوٚرمُت، یِم نیرِ ہن نہٕ گرِ نٮ۪بر، یِم کرِ ہن پننِس عصمتس رٲچھ، یِم کرِ ہن پننِس وجوٗدس رٲچھ۔ یِم چرس چھِ چٮ۪وان، یِم شراب چھِ چٮ۪وان، یِم زار چھِ گِنٛدان، یِم ژوٗرٕ چھِ کران، یِم رُشوت چھِ رٹان، یِم سوٗد چھِ کھٮ۪وان، یِم اَپُز چھِ ونان، یِم ڈکیتی چھِ کران، یِم ژوٗرٕ چھِ کران، یِم خوریزی چھِ کران۔ سورُے علم چھُ قرآنِ پاکس منٛز، پروردگارن کٔر اَسہِ رہبری اتھ منٛز۔ مگر بدقسمتی اَسہِ مُسلمانو دِژ نہٕ یہِ تعلیٖم بچن۔ أسۍ روٗزۍ پانہٕ أڑۍ دوٗر، بچہِ تہِ تھٲے دوٗر۔ أسۍ روٗزۍ پانہٕ أڑۍ مُرٕ تہٕ بچہِ تہِ تھٲے مُرٕ۔ مگر میانیو عزیزو، میانیو دوستو، توجہ، توجہ، مےٚ کُن تھٲیِو توجہ۔ کیازِ جمعہس پٮ۪ٹھ چھُ مخصوٗص ٹایم آسان، وضاحت چھنہٕ یِوان کرنہٕ۔ وۄنۍ کتہِ چھُ مےٚ بیٛاکھ جمعہ، دپو بیٚیِس جمعہس بوزناوہو بیٚیہِ۔ اس لیے چھُس بہٕ کوٗشِش کران مۄچہِ مۄچہِ کتھ وننٕچ۔ یِمو ہیوٚک نہٕ اتھ قرآنِ مجیدس ہیوٗ سوٗرٕ أنِتھ۔ وۄنۍ ییٚلہِ یِمو یہِ تہِ ہیوٚک نہٕ أنِتھ کینٛہہ تہٕ پروردگارن کوٚرنکھ ترٛیٚیِم چیلنج۔ رۄبن دیُتنکھ ترٛیٚیِم چیلنج، سورہ طور، آیت نمبر 34 اندر۔ پروردگار فرمونن، فلیأتوا بحدیث مثلہ ان کانوا صادقین۔ دوٚپنکھ، بوٗزوار بہٕ کیو لوٗکو، اگر وۄنۍ تُہۍ ہیوٚکوٕ نہٕ 10 سوٗرٕ أنِتھ، اکھ سوٗرٕ أنِتھ، گٔژھِو قرآنِ پاکس نِش أنِو اَکٲے کتھ۔ سوٗرٕ نہٕ وۄنۍ، اَکٲے کتھ أنِو قرآنِ پاکس نِش۔ ان کانوا صادقین، اگر تُہۍ پٔزیٲرۍ چھِو، اگر تُہۍ دعواہس منٛز پٔزیٲرۍ چھِو، اَکٲے کتھ أنِو قرآنِ پاکس۔ قسم با خدا، یِمو ہیٚکۍ نہٕ أنِتھ، یِم گٔے بالکل لاچار۔ یِمو کوٚر قرآنِ مجیدکہِ عاجزی برونٛٹھ کنہِ سر خم۔ یِمو ہیوٚک نہٕ أنِتھ۔ امہِ برونٛٹھ کرٕ بہٕ گُزٲرِش، ادارۂ اوقاف چھِ ییٚتھس، تۄہہِ برونٛٹھ کُن رسیٖد ہٮ۪کھ پھیرن۔ ییٚلہِ تۄہہِ ییٚتھس یتھ یِمن پونٛسہٕ دِتوٕ، پنُن ٹوٹھ مال دِتوٕ، تیٚلی آیہِ ییٚتھس ییٖژ ترقی کرنہٕ۔ بڑٕ شاندار جامعہ چھُ۔ شوٗبوُن کیازِ؟ شوٗبوُن تہٕ لوٗبوُن تہِ چھُ یہِ رۄب سُنٛد ولی۔ أمِس گژھِ خانقاہ تہِ تَمہِ آیہِ شوٗبوُن تہٕ لوٗبوُن آسُن۔ بہرحال، تۄہہِ کٔروٕ محنت، یہِ روٗزوٕ صدقہ جاریہ۔ اَمیُک ثواب تُلِو انشاءاللہ تُہۍ تَتہِ تہِ تہٕ ییٚتہِ تہِ۔ بیٚیہِ تہِ کٔرِوس مضبوٗط، بیٚیہِ تہِ کٔرِوس یہِ ہسا یہِ مدد۔ اللہ تعالیٰ کرِ تُہُنٛد خانہ آباد۔ صلی اللہ علیک یا وسلم۔ اللہ صلی توجہ چھے مےٚ کُن؟ یِمن تہِ کٔرِو بھرپوٗر مدد، مگر توجہ تھٲیِو مےٚ کُن۔ کٔژ چیلنج کٔر قرآنن؟ زُوَندہو۔ کٔژ کٔرِن؟ گۄڈٕنیُک دوٚپنکھ، کٔژ سوٗر أنِو؟ پتہٕ کوٚت دوٚپنکھ؟ وۄنۍ کیٛاہ دوٚپنکھ؟ اَکٲے کتھ۔ خداے سُنٛد قسم، تواریخ گواہ، تفسیٖر دان لیکھان، دپان، یِمو ہیوٚک نہٕ اکھ کتھ تہِ أنِتھ۔ کتہِ انن؟ یہِ کٔمۍ سُنٛد کلام؟ اتھ کُس ہیٚکہِ نقل بنٲوِتھ؟ تَلہٕ حض ؤنِو۔ اتھ کُس ہیٚکہِ چیلنج کٔرِتھ؟ یہِ چھُ اللہ تعالیٰ سُنٛد، کیازِ پروردگارن چھُ واضح بیان کوٚرمُت سورہ ہجر آیت نمبر 9 منٛز، "انا نحن نزلنا الذکر"، اسی کوٚر یہِ قرآن مجید نازل، "وانا لہ لحافظون"، أسی چھِ اتھ قرآنس کران حفاظت، أسی کرو اتھ قرآنس حفاظت۔ یہِ کُس ونان؟ رب دپان، مے کوٚر یہِ قرآن نٲزِل، بٕے کرس حفاظت۔ تَلہٕ حض ییٚلہِ نٲزِل تہِ کوٚر تٔمی، کلام تہِ تٔمۍ سُنٛد، حفاظت سٕنٛز ذمہٕ دٲری کٔمۍ رٔٹ؟ تہٕ وۄنۍ کُس دُنیاہُک طاقت چھُ یہِ واتنایہِ قرآنس نۄقصان؟ تَلہٕ حض ؤنِو، وۄنۍ کُس دُنیاہُک طاقت چھُ یہِ ہیٚکہِ قرآنِ مجیدس کانٛہہ نۄقصان یا یُتھ کلام أنِتھ؟ اوے کوٚر ربن چیلنج۔ قسم با خدا، قرآنِ پاکس منٛز یِم چیلنج وُنہِ تہِ تا قیامت روزن یِم موٗجوٗد۔ وُنِس تام ہیوٚک نہٕ اتھ مثل کٲنٛسہِ أنِتھ۔ وۄنۍ کوٚرُکھ پروردگارن لاسٹُک چیلنج۔ سُہ تہِ گٔژھِو بوٗزِتھ۔ تا قیامت تھوونکھ چیلنج کٔرِتھ۔ تمام یِم تہِ سپر پاور آسن، یِم تہِ دُنیاہس منٛز تا قیامت کوٗشش کرن قرآنس مثل انٕنۍ، کینٛہہ ہیٚکن نہٕ أنِتھ۔ یِتھ کٔنۍ تتھ وقتس منٛز گٔے تِم رسوا، ہُم تہِ گژھن تا قیامت تام رسوا، یُس قرآنِ مجیدس کُنہِ تہِ قٕسمُک کانٛہہ چیلنج کرِ۔ وٕچھِو، یہِ اکھ چیلنج چھُ سورہ بنی اسرائیل آیت نمبر 88 اندر۔ سورہ بنی اسرائیل آیت نمبر 88 اندر، یہِ بوٗزِو، گرِ پٔرۍزیو، بہٕ چھُس ریفرنس دِوان۔ توجہ سان بوٗزِو۔ اللہ تعالیٰ واضح فرماوان، "قل لئن اجتمعت الانس والجن"۔ فرماوُکھ حض میانہِ ٹاٹھہِ نبیا، دوٚپُکھ، اگر تُہۍ سٲری انسان تہٕ جِن گٔژھِو جمع، وۄنۍ نہٕ انسانٕے ہوت، وۄنۍ نہٕ عٲلمٕے ہوت، وۄنۍ نیوٗکھ جِنات۔ ہیٚیِو جِناتن تہِ مدد، کٔرِہوکھ تِم تہِ جمع۔ ربن کوٚر چیلنج۔ اگر سٲری جِن تہٕ انسان گٔژھِو جمع، "علی ان یاتوا بمثل ھذا القرآن"، تُہۍ گٔژھِو سٲری جمع، تُہۍ یٔژھِو قرآنس ہیوٗ مثل انُن، تُہۍ یٔژھِو قرآنس ہِش کتاب انٕنۍ، تُہۍ یٔژھِو قرآنس ہیوٗ کلام انُن۔ پروردگار فرماوان، "لا یاتون بمثلہ"، تُہۍ ہیٚکِو نہٕ أنِتھ۔ شاباش، تُہۍ ہیٚکِو نہٕ أنِتھ۔ "لا یاتون بمثلہ"، تُہۍ ہیٚکِو نہٕ قرآنِ مجیدس ہیوٗ مثل أنِتھ کینٛہہ۔ "ولو کان بعضہم لبعض ظہیرا"۔ توجہ چھا مےٚ کُن؟ اگر تُہۍ پانہٕ ؤنۍ أکِس اکھ مدد تہِ کٔرِو۔ اگر تُہۍ پانہٕ ؤنۍ أکِس اکھ، تُہۍ ہیٚکِو نہٕ قرآنِ مجیدس مثل أنِتھ کِہیٖنۍ۔ "ولو کان بعضہم لبعض ظہیرا"۔ اگر تُہۍ پانہٕ ؤنۍ أکِس اکھ مدد تہِ کٔرِو، جِن تہِ کٔرِہوکھ جمع، انسان تہِ کٔرِہوکھ جمع، حمایتی تہِ بُلٲوہوکھ، ربن کوٚر لاسٹُک چیلنج، دوٚپُکھ، تُہۍ ہیٚکِو نہٕ قرآنِ پاکس ہیوٗ، "لا یاتون بمثلہ"، تُہۍ ہیٚکِو نہٕ أنِتھ کِہیٖنۍ۔ تۄہہِ آیہِ وۄنۍ کتھ سمجھ، قرآن کیٛاہ چھُ؟ یِہوٚے قرآن چھُ اَسہِ پرُن، یِہوٚے قرآنٕچ تعلیٖم چھِ بچن دِنۍ، أتھۍ قرآنس پٮ۪ٹھ چھِ عمل کرُن۔ قسم با خدا، اگر مسلمان قرآنِ پاکس پٮ۪ٹھ عمل کرن، ظلم گژھِ نہٕ کُنہِ جایہِ۔ اگر مسلمان قرآنِ مجید کٮ۪ن احکامن پٮ۪ٹھ عمل کرن، بچن پرناین، اپُز ونہِ نہٕ کٕہٕنۍ، ژوٗر کرِ نہٕ کٕہٕنۍ، بے حیٲیی کرِ نہٕ کٕہٕنۍ، ننگہٕ ناچ وٕچھِ نہٕ کٕہٕنۍ، رُشوت رٹہِ نہٕ کٕہٕنۍ، سوٗد کھیٚیہِ نہٕ کٕہٕنۍ، لڑایہِ جھگڑٕ دنگہٕ فساد گژھِ نہٕ کِہیٖنۍ۔ امنُے امُن، امنُے امُن گژھِ کائناتس منٛز قٲیِم۔ مگر بدقسمتی اسہِ ژھٕنۍ قرآن ترٲوِتھ۔ أسۍ چھِنہٕ پرٲنٕے، گرِ چھِ غلاف کٔرِتھ قرآن۔ ماہِ رمضانس منٛز پوٚر، ییٚمِس نہٕ ماہِ رمضانس منٛز فرصت یی، تَلہٕ حض مےٚ وَن سُہ کتہِ پرِ پتہٕ۔ وۄنۍ ما چھُ ماہِ رمضانس منٛزٕے یوت قرآن پرُن؟ قرآن چھُ 12ؤنی رٮ۪تن پرُن۔ قرآن کٮ۪ن احکامن پٮ۪ٹھ چھُ 12ؤنی رٮ۪تن عمل کرُن۔ اسہِ تھوٚو وۄنۍ اَڑیو ماہِ رمضانس منٛز، تنہٕ پٮ۪ٹھ تھوٚو تِمو وۄنۍ نٮ۪ماز تہِ تُلِتھ۔ تِم راتھ تام تہجد ٲسۍ پران، راتھ تام ٲسۍ 12 بجہِ آسان مسجد منٛز جماعت پراران۔ آز چھِنہٕ تِم فرضن پٮ۪ٹھ کُنی نٔنۍ۔ تہجد گٔیہِ کتھا۔ تِم راتھ تام تلاوت قرآن ٲسۍ کران، تُہۍ چھا توجہ مےٚ کُن؟ آز چھِ تِم فرض پرنہٕ خٲطرٕ تیار، مسجد اژنہٕ خٲطرٕ تیار۔ تَلہٕ مےٚ ؤنۍتو مُسلمانو، مُسلمانن چھا صرف ماہِ رمضانسٕے یوت نماز فرض؟ اَسہِ چھِ 12ؤنی رٮ۪تن نماز۔ مُسلمانن چھا مسجد منٛز باجماعت نماز پرٕنۍ ماہِ رمضانسٕے یوت؟ دٔپِو، اَسہِ چھُ باضٲبطہٕ طور 12ؤنی رٮ۪تن باجماعت نماز پرٕنۍ کتہِ؟ تیٚلہِ کیٛاہ گوٚو مُسلمان؟ یِمو کیٛاہ سیٖزنٕچ عبادت بنٲومٕژ؟ ماہِ رمضانس ٲسۍ نماز پران، آز چھِنہٕ پران۔ ماہِ رمضانس ٲسۍ مسجد گژھان، آز چھِنہٕ گژھنٕے۔ ماہِ رمضانس کوٚرُکھ اپُز وننس پرہیز، آز ونان بۄہریو تہٕ ٹھیلو۔ تیٚلہِ کیٛاہ گوٚو مُسلمانن؟ ماہِ رمضانس منٛز ٲسۍ نہٕ رُشوت رٹان کینٛہہ، آز کیٛازِ رٹان؟ تیٚلہِ کیٛاہ گوٚو مُسلمانن؟ ماہِ رمضانس منٛز ٲسۍ نہٕ ننٛگہٕ ناچ وٕچھان کینٛہہ، مگر عیٖد پتہٕ گوٚو یہِ یَلہٕ۔ میانیو عزیزو، میانیو دوستو، یہِ چھُ قرآنِ مُقدس، یہِ چھُنہٕ صرف ماہِ رمضانس پرُن کینٛہہ، بلکہِ قرآنِ مجیٖد کٮ۪ن احکامن پٮ۪ٹھ چھُ روزمرہ زندگی منٛز اَسہِ عمل کرٕنۍ۔ قرآن چھُ پنُن گایڈ بناوُن، قرآن چھُ پنُن رہبر بناوُن، قرآنٕے چھُ لُکن ہٕنٛدِ خٲطرٕ ہدایت۔ واللہ، واللہ، اگر یِژھ کِتاب کٲنٛسہِ اُمتس آیہِ عطا کرنہٕ، وٕچھِو، کۭژاہ کِتاب چھِ آسمٲنی کِتاب۔ حالہ چھِ مشہوٗر تورات، زبوٗر، انجیٖل، اَمہِ مٔزیٖد کۭژاہ آسمٲنی کِتاب چھِ۔ نیٖتو دُنیٲیی مذہبن ہٕنٛز کِتاب۔ تَلہ کٲنٛسہِ کِتابہِ کٔرۍتو سوال، سُہ دیٖتنو جواب۔ کانٛہہ کِتاب کرنٲوتن پنُن تعارُف۔ قرآنِ مجیٖدٕے چھِ سۄ کِتاب، ییٚمِس ژٕ سوال کرکھ، یہِ سوال کرِہس تہٕ دِیی قرآنس منٛزٕے جواب۔ کرُس سوال، دپُس، اے رۄب سٕنٛدِ مُقدس کِتاب، ناو کیٛاہ چھُے؟ نہ، نہ، یہِ چھُکھ ژٕ ونان، یہِ گژھِ قرآنٕے ونُن۔ دپُس، ناو کیٛاہ چھُے؟ اللہ تعالیٰ چھُ جواب دِوان واپس، قرآنِ مجیٖد دِوان جواب، بل هو قرآن مجید۔ مےٚ ہسا چھُ ناو قرآنِ مجیٖد۔ قرآنٕچ آیت۔ قرآن قرآنس منٛزٕے جواب دِوان۔ قرآن پانے جواب دِوان، ییٚلہِ ژٕ سوال کرٮ۪س، ناو کیٛاہ چھُ؟ ہا؟ باقین ونن ناو پیوٚو زبوٗر، باقین پیوٚو ناو رِوایتن اندر انجیٖل، باقین کِتابن پیوٚو ناو، تُہۍ چھا توجہ مےٚ، تورات، باقین کِتابن پیوٚو ناو، چاہے ہندو مذہبس منٛز چھِ گیٖتا، چاہے بدل کُنہِ منٛز چھِ کانٛہہ کِتاب، یِمن کوٚر، یِمن چھُ ناو، مگر قرآن چھُ پنُن ناو پانے ونان۔ ییٚلہِ ونہِ ہس قرآنِ مُقدسس وۄنۍ ناو کیٛاہ چھُ؟ بل هو قرآن مجید، مےٚ ہسا چھُ ناو قرآنِ مجید۔ اللہ۔ کر سُہ میانہِ جوانس سوال، کر سُہ میانہِ مُسلمان بایس سوال، دوٚپُس، اے مُقدس کِتاب، اے قرآنِ مجید، اَسہِ وَن تہٕ ژٕ کَمہِ طرفہٕ آکھ؟ ہہ؟ ییٚلہِ یَتھ گامَس منٛز پوٚژھ یی، أسۍ دَپوس نا کَتہِ پٮ۪ٹھ آو؟ کَمہِ طرفہٕ آو؟ کٔمۍ سوٗزُکھ؟ تَلہ وَنُس کٔمۍ سوٗزُکھ؟ تَلہ وَن پروردگارس، وَن ژٕ قرآنِ مجیدس، دَپُس ژٕ کَمہِ طرفہٕ آکھ؟ اورٕ چھُ دِوان قرآنِ مجید پانے جواب، تنزیل من رب العالمین۔ دَپان، بہٕ ہسا گوس رب العالمین سٕنٛدِ طرفہٕ نٲزِل۔ بہٕ آس خۄداے سٕنٛدِ طرفہٕ یَتھ اُمتس۔ وۄنۍ کرو سوال، دَپُس، قرآنِ پاک، اَسہِ وَن تہٕ آکھ کٔمِس کُن، اَسہِ وَن تہٕ آکھ کٔمِس کُن، اَسہِ وَن تہٕ آکھ کٔمِس پٮ۪ٹھ؟ فرماوان قرآنِ مجیدس منٛزٕے پانے قرآن جواب، نزل علی محمد، بہٕ ہسا آس رسول تاجدارس پٮ۪ٹھ۔ بہٕ ہسا آس نٲزِل کرنہٕ حضرت رسول کریم صلی اللہ علیہ وسلمس۔ بہٕ آس أمۍ سٕے پٮ۪ٹھ نٲزِل کرنہٕ۔ دوٚپُس، اے قرآنِ مجید، اَسہِ وَن تہٕ کٲم کیٛاہ چھے؟ آکھ ہے تہٕ آکھ کیٛاہ کرنہٕ؟ یہِ نا ہیٚکِو کُنہِ کِتابہِ سوال کٔرِتھ، اگر کٔرِو جواب دِیِو نہٕ کانٛہہ کِتاب سوائے قرآنِ مُقدس۔ کۄس مُقدس کِتاب چھِ اَسہِ ترٛٲومٕژ؟ بچہِ تھٲے أسۍ محروم اَمہِ چہِ تعلیٖم۔ ؤلِو عزیزو، میانیو بزرگو، وقتٕچ چھِ قلت، أسۍ پکو تھوڑا برونٛٹھ پہم۔ کرو سوال، کٲم کیٛاہ چھے، آکھ کیٛاہ کرنہِ؟ اورٕ دِوان جواب، ہدی للناس۔ بہٕ آس لُکن ہٕنٛدِ خٲطرٕ ہدایت۔ ہدی للمتقین۔ بہٕ آس متقینن ہٕنٛدِ خٲطرٕ ہدایت۔ بہٕ آس لُکن ہٕنٛدِ خٲطرٕ ہدایت۔ کٲم چھِ میٲنۍ یِژٕے۔ ٹھیٖک؟ وۄنۍ ؤنۍ تس، اے قرآن، اَسہِ وَن تہٕ ژٕ آکھ کتھ رٮ۪تس منٛز آکھ؟ تی حض؟ آکھ کتھ رٮ۪تس منٛز؟ اورٕ دِوان قرآنِ پاک جواب، شہر رمضان الذی انزل فیہ القرآن۔ دپان، بہٕ ہسا آس ماہِ رمضانس منٛز۔ رۄب چھُنا پانہٕ ماہِ رمضان چھُ رٮ۪تھ منٛز مےٚ قرآن نٲزِل۔ گوٚو قرآن چھُنا پانے ونان بہٕ کتھ منٛز آس۔ کرُس سوال، دوٚپُس، قرآنِ مجید مُقدس کِتاب، اَسہِ وَن کہِ ژٕ آیکھا دۄہلہِ کِنہٕ راتھ کیُتھ؟ اورٕ چھِ جواب دِوان، انا انزلناہ فی لیلۃ القدر۔ باسے مقدس کتابہِ، یہِ رٲژ اندر۔ سُہ گوٚو شبِ۔ کرُس بیٛاکھ سوال، دپُس، وۄنۍ ونتم زبان کیٛاہ چھِ؟ زبان کیٛاہ چھِ؟ انا انزلناہ قرآنا عربیا۔ دپان، مےٚ ہسا چھِ عربی زبان۔ رۄب دپان، مےٚ کوٚر یہِ عربی زبٲنۍ منٛز نٲزِل۔ گوٚو قرآن ونان پانے، مےٚ چھِ عربی زبان۔ یہِ چھِ سۄ مُقدس کتاب واللہ، اتھ ہیٚکہِ نہٕ کانٛہہ بدلٲوِتھ۔ کرٕ ہا بہٕ واریاہ شان، مگر گرِ کُن چھم نظر۔ یُتُے چھُ تُہنٛدِ خٲطرٕ کٲفی۔ یہِ تھٲیزیو یاد، اتھ چھُ حفاظت کرن وول ذاتِ پاکہِ حضرتِ اللہ جل۔ اتھ ہیٚکِو نہٕ واللہ کٕہٕنۍ تہِ بدلٲوِتھ۔ تُہۍ کٔژ خیال آسہِ۔ ییٚتہِ چھِنہ أڑۍ ونان، ہے، قرآنِ مجید کرو ہُہ، قرآنِ مجید منٛز کرو آیت نمبر۔ احمد بابا، تو آیت گٔیے کتھا۔ اکھ نۄقطہٕ پھیٚرۍ چھِنہ حض، یتھ أسۍ کٲشِرۍ پٲٹھۍ ونان پھیٚرۍ، اردو پٲٹھۍ نۄقطہٕ، کتھ چھےٚ سمجھ یِوان؟ یُس یہِ پھیوٚر چھُنہ، یہِ تہِ ہیٚکہِ نہٕ کانٛہہ بدلٲوِتھ۔ تُہۍ کھوٗلِو تفسیٖر روح البیان، پتہٕ کھوٗلِو سورہ کہف، پتہٕ پٔرِو سُہ واقعہ حضرت خضر علیہ السلام تہٕ موسیٰ علیہ السلام۔ بہٕ کرٕ نہٕ سورُے بیان کینٛہہ، پتہٕ ییٚلہِ خضر علیہ السلام تہٕ موسیٰ علیہ السلام تتھ گامس منٛز وٲتۍ، تِمن منٛگیٛاو کھٮ۪ن چٮ۪ن۔ کتھ چھا سمجھ یِوان؟ تِمو دِتُکھ نہ۔ اَسہِ دَپیٛاکھ، یِمن ٲسۍ بۄچھِ لٔجمٕژ، دوٚپُکھ، "اَسہِ کٔرِو مہمان نوٲزی۔" یِمو گامکیو لوٗکو کوٚرُکھ اِنکار۔ قرآنِ مجید ییٚلہِ پتہٕ نٲزِل گوٚو، یہِ گوٚو موسیٰ تہٕ خضر علیہ السلام چھُ واقعہ۔ پتہٕ ییٚلہِ نبی پاک صلی اللہ علیہ وسلمس پٮ۪ٹھ قرآن گوٚو نٲزِل، اللہ تعالیٰ ہن کوٚر اتھ سورس منٛز اَمی ذِکر۔ یِم اَمہِ گامٕکۍ لُکھ ٲسۍ، یِم اَتہِ مُسلمان ٲسۍ، مُسلمان، یِمو ییٚلہِ وُچھ، نبی تاجدارن فرموو یِتھ کٔنۍ، اتھ قرآنس منٛز چھُ سانٮ۪ن گامٕچ، سانٮ۪ن زِٹھٮ۪ن ہُنٛد ذِکر۔ سانٮ۪ن زِٹھیو چھُ کوٚرمُت تَمہِ ساتہٕ موسیٰ ہس تہٕ خضر علیہ السلامس مہمان نوٲزی اِنکار۔ شاباش، یِمو چھُ کوٚرمُت۔ یِمو کٔر میٖٹِنٛگ، دوٚپُکھ، یہِ روزِ اَسہِ وۄنۍ تا قیامت پام۔ دَپان، یِم گٔے تَمہِ گامٕکۍ، یِمو نہٕ موسیٰ ہس کھٮ۪ن چٮ۪ن دیُت۔ یِم گٔے تَمہِ گامٕکۍ، یِمو نہٕ خضر علیہ السلامس کھٮ۪ن چٮ۪نس پرٛژھ۔ یہِ کیٛاہ سا روزِ اَسہِ پام تا قیام۔ یِمو کوٚر میٖٹِنٛگ گام والیو، دوٚپُکھ، أسۍ گژھو در خدمتِ رسولِ اکرم صلی اللہ تعالیٰ علیہ وسلم۔ تہٕ گٔیے گامٕکۍ زِٹھۍ زِٹھۍ، اتھ اوس گامس ناو انطاکیہ۔ انطاکیہٕکۍ یِم زِٹھۍ زِٹھۍ آیہِ در خدمتِ رسولِ اکرم صلی اللہ تعالیٰ علیہ وسلم۔ عرض کوٚرُکھ باادب، یا رسول اللہ صلی اللہ علیہ وسلم، سانٮ۪ن اسلافن، سانٮ۪ن زِٹھٮ۪ن، سانٮ۪ن گامہٕ کٮ۪ن، سانٮ۪ن شہرٕ کٮ۪ن لُکن حض چھُ تمہِ ساتہٕ یِتھ کٔنۍ سپدیومُت، مگر یہِ حض گوٚو قرآنس منٛز وۄنۍ نٲزِل، یہِ حض روزِ اَسہِ وۄنۍ قیامتس تام پام۔ کٔرِو نا مہربٲنی، اَتہِ چھُ لیٖکھِتھ، اَتہِ کیٛاہ اوس لیٖکھِتھ؟ فَأَبَوْا أَن يُضَيِّفُوهُمَا۔ قرآن کران بیان، دپان یِمو کوٚر اضافت، یعنی دعوت انکار، یِمو کوٚر یِہنٛدِ دعوتس انکار، یِم کھٮ۪وناونس انکار۔ اتہِ چھُ لیٖکھِتھ فَأَبَوْا، فَأَبَوْا گوٚو انکار۔ یِم آیہِ در خدمتِ نبی اکرم صلی اللہ علیہ وسلم، دوٚپُس، یا رسول اللہ، یُس یہِ با چھُ نا، یہِ کر چینج، امہِ بدلہٕ تھاو تا۔ ابوا بدلہٕ کر ژٕ اتوا۔ فاتوا گوٚو، یعنی یِم گٔے آماد۔ فرق کیٛاہ چھِ؟ یِم گٔے آماد۔ یُتُے حض بدلاو، با بدلاو۔ شاباش، با بدلاو۔ بۄنہٕ کنہِ چھُ با ہس پھیوٚر، ژٕ کھارُس ہیٚرِ کنہِ تھاوُس، حروف چھُ کُنُے، شکل چھِ کُنی، پٮ۪ٹھٕ کنہِ تھاوُس زٕ نۄقطہٕ۔ یہِ چھا باسان کینٛہہ فرق تۄہہِ؟ عامس نِش باسہِ نہٕ کِہیٖنۍ۔ کتھ چھا سمجھ یِوان؟ مگر میانیو عزیزو، میانیو دوستو، واللہ، ییٚلہِ یِمو نبی تاجدارس عرض کوٚر، یا رسول اللہ، اسہِ روزِ گامس پام، اسہِ روزِ ستن پیٖڑین پام، اتھ قرآنس بدلٲوتو نۄقطہٕ، فابوا بدلہٕ کٔرتو فاتوا۔ واللہ، واللہ، تفسیر دان لیکھان، روایتن منٛز درج، نبی تاجدارس گوٚو روے مبارک سرخ، فرمونکھ، نہ، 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 یہِ چھُ رۄب سٕنٛز کتاب، یُس تمام غلط بیٲنی تہٕ تحریف نِش چھُ پاک تہٕ منزہ۔ قرآنِ مجیدن یہِ نٲزِل کوٚر تی چھُ۔ اتھ ہٮ۪کو نہٕ قلم ژٲلِتھ، اتھ ہٮ۪کو نہٕ تحریف کٔرِتھ، اتھ ہٮ۪کو نہٕ نۄقطہٕ بدلٲوِتھ، اتھ ہٮ۪کو نہٕ حروف بدلٲوِتھ۔ آیتن ہٕنٛز چھا کتھے، سورن ہٕنٛز چھا کتھے، اتھ ہٮ۪کو نہٕ حروف بدلٲوِتھ۔ یہِ نہ سا سپدِ مُمکِن۔ تُہۍ وٕچھِو کِتاب کیٛاہ، کیٛازِ اَتھ چھُنا وعدٕ کوٚرمُت رۄبن۔ إِنَّا نَحْنُ نَزَّلْنَا الذِّكْرَ وَإِنَّا لَهُ لَحَافِظُونَ۔ اور یہِ قرآن تہِ کوٚر مےٚ نٲزِل، اَتھ چھُس حفاظت کرن وول تہِ۔ یِہوٚے تعلیٖم تہٕ بہٕ اوسُس عرض کران سورہ توبہ آیت نمبر 122۔ کیٛاہ؟ اللہ تعالیٰ فرماوان، ییٚلہِ نہٕ سٲری ہیٚکِو نیٖرِتھ، تیٚلہِ نیٖرِو گامہٕ منٛز، محلہٕ منٛز اکھ جماعت، دۄیو کھۄتہٕ زیادٕ پہمتھ یا زٕ یا اکھ۔ پتہٕ گٔژھِو کُنہِ جایہِ علم ہیٚچھنہِ، قرآنٕچ تعلیٖم ہیٚچھنہِ، دیٖنُک فقہ ہیٚچھنہِ، مسلہٕ مسٲیِل ہیٚچھنہِ، اور پتہٕ یِیِو واپس تہٕ پنُن قوم ہیٚچھنٲیِن، پنُن قوم ڈرٲیِن، یِم بچٲیِکھ بُرٲیو نِش۔ اگر یِم بے نماز چھِ، یِمن دِیِو نمازِ تعلیٖم۔ اگر یِمو قرآن چھُنہٕ پوٚرمُت کینٛہہ، یِم ہیٚچھنٲیِو قرآن۔ اگر یِم بُرٲیَن منٛز چھِ مُبتلا، یِم بچٲیِو۔ اگر یِم شراب تہِ چٮ۪وان نوجوان سٲنِس معاشرس منٛز چھُ ناسوٗر متیومُت، تُہۍ پٮ۪ٹھ چھِ ذمہٕ دٲری، یِمن کٔرِو اصلاح، یِمن کٔرِو بیان، قرآن چھُ حرام، یہِ حظ یہِ قرآنن کوٚر یہِ شراب حرام، یِمن کٔرِو بیان، شراب چیوٚن چھُ گۄناہِ کبیرہ۔ اگر یِم بے حیٲیی منٛز سانہِ کورِ خواتین چھِ بے پردٕ نژان، یِم چھِ اُریانَے پھیران، یِم چھِ مس یَلہٕ ترٛٲیِتھ پھیران، یِم چھِ سیٖنہٕ ہاوان ہاوان پھیران، یِم چھِ باغاتن تہٕ بازرن منٛز خلط ملط کٔرِتھ پکان۔ اے مٲلمو، تُہۍ گٔژھِو، تُہۍ کٔرِو یِمن تنبیہ، تُہۍ دِیِو یِمن تعلیٖم، خواتیٖنن ہُنٛد پردٕ کیٛاہ چھُ، خواتیٖن کِتھ کٲٹھۍ پزِ عصمتس رٲچھ کرٕنۍ۔ اگر یِم کیٛاہ چھِ رُشوت رٹان، یِمن کٔرِو اتھ پٮ۪ٹھ تٲکیٖد، رُشوت ما رٔٹِو، یِمن بُرٲیَن منٛز مُبتلا، تاکہِ لعلہم یحذرون، تاکہِ یِم بچن سٲری۔ مگر کمہِ سۭتۍ؟ زٕ وندو، کمہِ سۭتۍ؟ تَلہٕ حظ وۄنۍ ؤنۍ تو مےٚ خۄدا را، وۄنۍ چھُنہ اَسہِ ضروٗرت یتھ علاقس منٛز امہِ تعلیٖمہِ ہُنٛد گرٕ، یتھ نہٕ وننٕے چھُ دارالعلوم، علمُک گرٕ۔ یہِ گرٕ چھُنہ وۄنۍ بناوُن؟ کۭژاہ مےٚ دیُت تۄہہِ تھوڑا بُجہِ ہُنٛد سُترٕ کون، کیازِ مےٚ ووٚن گۄڈنیتھٕے جمعہ چھُس نہٕ بہٕ زیادٕ گژھان کینٛہہ، کیازِ مےٚ چھَنہٕ کتھِ یِوان واش کڑنہٕ۔ حالانکہ مےٚ اوس آز بدل کینٛہہ پننہِ آیہِ بیان کرُن، وۄنۍ گوٚو انتظامیہ سۭتۍ کٔر مےٚ أنٛدرٕ کنہِ کتھ، دوٚپُکھ نہ حظ أتھۍ متعلق کر۔ بہرحال اللہ تعالیٰ سٕنٛز چھِ عنایت آسان، خۄداے سُنٛد عنایت تہٕ کرم میون ؤلین ہُنٛد، یتھ منٛز چھُ واریاہ سیوا آسان۔ بہٕ چھُس یوٚتھس گژھان، بہٕ چھُسکھ ونان کتھ پٮ۪ٹھ چھُ بولُن، یتھ پٮ۪ٹھ ون تتھ پٮ۪ٹھ بولو۔ مگر وۄنۍ چھُ مسلہٕ اکھ کتھ، جمعس پٮ۪ٹھ چھنہٕ مکمل وضاحت گژھان، اس لیے کۄنہِ نہ مۄچہِ مۄچہِ کتھ أسۍ وۄنۍ پننِس اصلی مقصدس کیٛاہ، ؤنِو وۄنۍ چھا دارالعلوم ضروٗرت کِنہٕ؟ باخدا فرموو بخاری مسلمس اندر میٲنۍ رسول تاجدار صلی اللہ علیہ وسلم، عن عثمان رضی اللہ تعالی عنہ قال قال رسول اللہ صلی اللہ تعالی علیہ وسلم، حضرت عثمان چھُ کران روایت رضی اللہ تعالی عنہ، دپان نبی پاک صلی اللہ علیہ وسلم فرموو، خیرکم من تعلم القرآن وعلمہ، بہترین انسان چھُ تۄہہِ منٛز سُہ، بہترین شخص چھُ تۄہہِ منٛز سُہ، ییٚمۍ قرآن مجید پوٚر تہٕ پرنوو، ییٚمۍ قرآن مجید ہیوٚچھ تہٕ ہیٚچھنوو، یہِ آو ساروی کھۄتہٕ بہترین قرار۔ اسہِ ییٚلہِ کانٛہہ بچہٕ گامس منٛز چھُ درسگاہ پرناوان، مول چھُ دپان، وۄنۍ چھُیا ژےٚ گامہٕ منٛز، وۄنۍ چھُکھا گامہٕ منٛز ژٕے اِتُر تہٕ ٹُٹُر، وۄنۍ چھُکھا گامہٕ منٛز ژٕے ٲلۍ منٛز رۄنٛگ۔ ہتو ژٕ کرِہا خۄدایس کُن لاکھ لاکھ شُکر، توتہِ چھُنہٕ کُنہِ جایہِ شراب اڈس منٛز گوٚمُت۔ ژٕ پرِہاکھ شُکر کہِ یہِ لوٚگ اصلہِ تعلیٖم کُن۔ واریاہ چھِ دپان، نہ حظ، واریاہ وٕچھ مےٚ تِم تہِ، بہٕ وَنہٕ سٲری، یہِ چھِ مثال یِوان دِنہٕ۔ آسہِ کانٛہہ توٚملس منٛز کنہٕ تیُتھ تہِ کھا، ییٚلہِ کانٛہہ نٮ۪مازن کُن لگان، نٮ۪مازن کُن۔ تَس مےٚ نَے تَران فِکرِ أمِس کیٛاہ گوٚو، أمِس گوٚو نٮ۪ماز نٕے۔ ہتو شُکران کر خۄدایَس کُن۔ ژٕ وٕچھ کۭتیٛاہ جوان چھِ آسان نالٮ۪ن منٛز پیٚمٕتۍ شراب چیٚیہِ چیٚیہِ۔ تی حظ۔ ژٕ وٕچھ وٕنکٮ۪ن کُس تعلیٖم چھِ یِمن جوانن لگان، تُہۍ وٕچھِو خراب کۭتیٛاہ گٔے سٲنۍ نوجوان بُرٲیَن اندر۔ ژٕ پر شُکران چون نیٚچوٗ قرآن پران، ژٕ پر شُکران چون نیٚچوٗ چھُ بیٚیہِ 10 پرناوان۔ یا رسول تاجدارن فرموو، ساروی کھۄتہٕ بہتر چھُ سُہ شخص یُس قرآن پرِ تہٕ قرآن پرناوِ۔ قرآنٕچ تعلیٖم چھِ ضروٗری دِنۍ۔ اوے فرموو نبی کریم صلی اللہ تعالیٰ علیہ وسلم بیٚیِس حدیثس اندر، طلب العلم فریضة على كل مسلم۔ علم دین ہیٚچھُن چھُ تمام مسلمان مردن تہٕ خواتیٖنن پٮ۪ٹھ فرض عین۔ یہِ چھُ فرض۔ یہِ چھَنہٕ فارملٹی تہٕ رٮ۪واج کینٛہہ، بلکہِ یہِ چھُ فرض۔ پگاہ کری قیامتس منٛز پروردگار کھڑا، دِس مروجہ تعلیٖمات چھُنہٕ پرواے کینٛہہ۔ آز چلہِ نہٕ ڈِڈٕ تہٕ مُڑگی کینٛہہ۔ سون لڑکہٕ گژھِ، مسلمان لڑکہٕ یا سٲنۍ بچہٕ گژھن ڈاکٹر تہِ بنٕنۍ، انجینئر تہِ بنٕنۍ، یِم گژھن وزیر اعظم تہِ بنٕنۍ، وزیر اعلیٰ تہِ بنٕنۍ، یِم گژھن بنٕنۍ، وارٕ بوٗزِو، ماسٹر تہِ، بڑٮ۪ن بڑٮ۪ن عہدن پٮ۪ٹھ فٲیِز۔ تیٚلی گژھِ انصاف قٲیِم، تیٚلی گژھن رُشوتٕکۍ بازار ختم، تیٚلی گژھِ امن قٲیِم۔ ییٚلہِ یِمن تعلیٖم میلہِ، اسلام چھُنہٕ تۄہہِ منع کران تُہۍ مہ پٔرِو دُنیٲیی تعلیٖم، مگر گۄڈٕنیُک فرض عین چھُ بچن دیٖنٕچ تعلیٖم دِنۍ۔ بچہٕ بنی فرمان بردار، بچہٕ بچا ییٚلہِ تٔمِس قرآنس منٛز تعلیٖم میلہِ، شراب چیوٚن چھُ حرام، زہر گِنٛدُن چھُ حرام، رُشوت رٹُن چھُ حرام، اپُز ونُن چھُ حرام، ننٛگہٕ ناچ وٕچھُن چھُ حرام، غٲبت کرٕنۍ چھِ حرام، مٲلِس ماجہِ ہٕنٛز اطاعت کرٕنۍ۔ یُس نہٕ مٲلِس ماجہِ اطاعت کرِ، سُہ تہِ چھُ گۄناہِ کبیرس منٛز مبتلا گژھان، تٔمِس کُس سزا؟ یہِ ہیٚچھنایہِ أمِس قرآن۔ نمازس پانٛژھ وقت چھُ فرض، یہِ ہیٚچھنایہِ أمِس قرآن۔ مالس چھُ زکوٰۃ فرض، یہِ ہیٚچھنایہِ أمِس قرآن۔ ماہ رمضان چہِ روزٕ چھِ فرض، یہِ ہیٚچھنایہِ أمِس قرآن۔ مگر میانیو عزیزو، یہِ قرآنٕچ تعلیٖم چھُ گۄڈٕ۔ ترٛٲیِن صُبحن درسگاہ، شامن ترٛٲیِن درسگاہ، دۄہس گوٚو انگلش میڈیمس، دۄہس گوٚو سرکٲری سکوٗلن، مگر صُبحن تہٕ شامن تہِ دِیِو توجہ۔ اگر وۄنۍ کانٛہہ دارالعلوم سوزِ بچہِ، کۭتیاہ چھِ وٕنکیٚن الحمدللہ صوت الاولیاء پٮ۪ٹھ چھِ 300 بچہِ وٕنکیٚن پران، وٕنکیٚن تہِ چھِ اَسہِ ایڈمِشنس کۭتیاہ یِوان۔ مگر أسۍ چھِ یژھان یتھ علاقس منٛز گژھِ پیوٚن، کیازِ حضرت سید جمال الدین بخاری رحمۃ اللہ تعالیٰ، حضرت سید سلطان العارفین، حضرت سلطان العارفین رحمۃ اللہ تعالیٰ، شیخ العالم شیخ نور الدین نورانی رحمۃ، بیٚیہِ حضرت امیر کبیر میر سید علی ہمدانی رحمۃ، یِہُنٛد مِشنٕے اوس لُکھ دیٖنس کُن جُڑاوُن، لُکن دیٖنٕچ تعلیٖم کرٕنۍ۔ اَسہِ چھُ وٕنکیٚن الحمدللہ ییٚتہِ حظ تُہنٛدِس علاقس منٛز اکھ زیارت اکھ، ییٚتہِ چھِ زائرین یِوان، ییٚتہِ چھِ خبر کۭتیاہ زیارتٕکۍ پونٛسہٕ گژھان اتھ پٮ۪ٹھ، مگر بہٕ چھُس زبردست مبارک باد کران تہٕ شُکر کران، یہِ ہسا یہِ welcome کران ییٚتہِ کِس اوقافس، انتظامیس، یِمن ذہن گوٚو بیدار۔ یِم صوت الاولیاہس پٮ۪ٹھ آیہِ تہٕ أسۍ حظ ترٛاوہے دارالعلوم۔ یہِ گژھِ ہا آز برونٛٹھ 100 ؤری آسن گوٚمُت، 200 ؤری۔ مگر وۄنۍ گوٚو یِمن ذہن بیدار، تُہۍ تہِ گٔژھِو بیدار۔ یِہنٛز اصلی تعلیٖم چھُ یُس سورہ آل عمران آیت نمبر 104 منٛز رۄب فرماوان، "ولتکن منکم امۃ یدعون الی الخیر"۔ دپان، تۄہہِ منٛز گژھِ اکھ جماعت آسٕنۍ یۄس لُکن اصلس کُن دعوت دی، رٕژرس کُن دعوت دی۔ ییٚلہِ بُلٲیِتھ انکھ، یامرون بالمعروف، پتہٕ ہیٚچھناونکھ رٕژٕ کتھٕ، رٕژن کتھن ہُنٛد درس دِنکھ، وینہون عن المنکر۔ یِم معاشرس منٛز آسن نوسر نہ آمٕتۍ، گۄناہ گٔمٕتۍ پٲدٕ، یِم تہِ لُکھ آسن گۄناہن منٛز مبتلا، امہِ نِش رٹکھ پتھ، یش کامٮ۪ن، بُرٕ کامٮ۪ن، منکر کامٮ۪ن نِش رٹکھ پتھ۔ اولئک هم المفلحون، تِمے لُکھ چھِ کامیاب۔ یِمو ترٛوو، یِم آیہِ پنُن بیرون مُلک، پنُن وطن ترٛٲوِتھ، شاہ ہمدان آو پنُن وطن ترٛٲوِتھ، حضرت سید جمال الدین بخاری آو پنُن بخار شہر ترٛٲوِتھ وادی کشمیرس منٛز۔ ییٚتہِ جُڑٲیِکھ لُکھ دیٖنس کُن، دیٖنٕچ اشاعت کٔرٕکھ، گۄناہ گار کرنٲیِکھ توبہٕ اور مسلمانن کٔرٕکھ تربیت، ییٚتہِ کٔرٕکھ اَمی دیٖنٕچ اشاعت۔ وۄنۍ چھُ یِہُنٛد مِشن زِندٕ تھاوُن۔ ییٚتہِ گژھِ دارالعلوم اَمہِ آیہِ گژھُن کھڑا۔ انشاءاللہ ییٚتہِ گژھن حافظ کلام اللہ نیرٕنۍ، ییٚتہِ گژھن عالم نیرٕنۍ، مصنف نیرٕنۍ، مفکر نیرٕنۍ، ییٚتہِ گژھن میر واعظ نیرٕنۍ، امام نیرٕنۍ۔ یہِ علاقہٕ گژھِ آباد گژھُن۔ تُہۍ چھِوا سٲری یژھان؟ تُہۍ اَتھ تُلِو تھوٚد، کُس چھُ یژھان؟ تُہۍ چھِوا سٲری یژھان ییٚتہِ گژھِ اکھ شاندار دارالعلوم کھڑا گژھُن؟ مگر میانیو عزیزو، میانیو دوستو، ژوٚٹ چھُ دۄیو اَتھو بنان۔ یوٚت کال نہٕ تُہۍ اوقافس سپورٹ کٔرِو، یوٚت کال نہٕ تُہۍ دستِ تعاوُن پننٮ۪ن پننیو علاقو، یہِ کٔژن علاقن ہُنٛد مرکز چھُ؟ یہِ چھُنہٕ خٲلی مِسر مکان کٮ۪ن ہُنٛد مرکز کینٛہہ، یہِ چھُ یتھ 13 14 گامن ہُنٛد مرکز۔ یوٚت کال نہٕ یتھ 13 14 گامن ہُنٛد سپورٹ آسہِ، کیازِ یہِ چلہِ نہٕ تیٚلہِ۔ دارالعلوم چھُنہٕ وۄنۍ صرف پونٛسے ہوت میٹر کران، اتھ چھِ واریاہ معاملات تہِ زانو أسۍ۔ بوٚڑ اکھ ادارٕ چھِ أسۍ چلاوان، تہِ زانو أسۍ اَتہِ کٕم کٕم معاملات، رۄپیہِ ہوت چھَنہٕ میٹر کران کینٛہہ۔ اس لیے تیُتھ کال نہٕ تُہۍ یتھ تمام طریٖقو یتھ پوٗرٕ پٲٹھۍ تعاوُن دِیِو، أسۍ کرہون اکھ، صوت الاولیاء کرِ انشاءاللہ کوٗشش، صوت الاولیاء کہِ بیرس تل گژھِ ییٚتہِ اکھ دارالعلوم کھڑا۔ یِمو دِژ بلڈنگ تہِ، ابتدا کرو، آز چھُ اَسہِ آفسس ابتدا کرُن۔ عنقریب گژھِ اکھ عظیم الشان کانفرنس، یتھ منٛز سانہِ امیر اعلیٰ مولانا عبدالرشید داودی صٲب آسن، بیٚیہِ آسن انشاءاللہ اَسہِ پنٕنۍ تمام علماء، اور سٲری گژھو أسۍ انشاءاللہ تمہِ دۄہ آسٕنۍ یِکوَٹے، کرو دارالعلومس یِکوَٹے شروٗعات۔ جلدی عنقریب کرٕ چھُس بہٕ جماعت پٮ۪ٹھ وعدٕ دِوان انشاءاللہ، مگر تُہُنٛد گژھِ ساتھ آسُن۔ بخدا اگر تُہۍ چھُوا پَے، حدیث پاکس منٛز چھُ، وٕچھِو، تُہۍ تہِ گٔژھِو رستہٕ گار بد، مےٚ نِم 2 منٹ، أسۍ پرو نماز۔ سُہ گوٚو یہِ کہِ یہِ چھےٚ اہم کتھ اکھ۔ حدیث پاکس منٛز چھُ رسول تاجدار صلی اللہ علیہ وسلم فرموو، شاہی ولایت کران ولایت، دپان، ییٚمۍ قرآن مجید یاد کوٚر، ییٚمۍ قرآن مجید پوٚر تہٕ امیُک حلال زونُن حلال، امیُک حرام زونُن حرام، یعنی عمل کٔرٕن، فرماوان پروردگار ترٛایہِ أمِس حافظ کلام اللہس کوٚت؟ جنتس۔ یہِ کرِ پننٮ۪ن گرِکٮ۪ن 10 افرادن سُفٲرِش۔ یِمن پٮ۪ٹھ جہنم وٲجِب آسہِ گوٚمُت، تِمن تہِ مۄکلایہِ۔ ؤنِو، وۄنۍ ییٚمۍ رۄپیہِ 10 آسن یا دارالعلومس دِژمٕژ، ہا؟ چھُنہ سُہ سخی ییٚلہِ پروردگار دپہِ عٲلمس گژھ ژٕ جنتس، عٲلم دپٮ۪س نہ حظ بہٕ نہٕ گۄڈٕ کینٛہہ، دپٮ۪س تیٚلہِ کُس؟ دپٮ۪س گۄڈٕ یہِ سخی مالدار۔ پروردگار پرٛژھٮ۪س، دپٮ۪س کیازِ؟ دوٚپنس عرض کرِ عٲلم خۄدایس، دپٮ۪س رۄبا، اگر نہٕ أمۍ رۄپیہِ 10 دِژمٕژ آسہِ ہن، دارالعلوم آسہِ ہا نہٕ بنیومُت، اگر نہٕ دارالعلوم آسہِ ہا بنیومُت، مےٚ آسہِ ہا نہٕ پوٚرمُت، اگر نہٕ مےٚ آسہِ ہا پوٚرمُت، بہٕ آسہٕ ہا نہٕ عٲلم بنیومُت کینٛہہ، اگر نہٕ بہٕ عٲلم آسہٕ ہا بنیومُت، مےٚ آسہِ ہا نہٕ لُکن یوٗت فیض واتنومُت۔ اصل چھُ حقدار یِہوٚے، رۄب دی آرڈر، عٲلمن ووٚنمُت پوٚز، گۄڈٕ نیٖہُن وقتُک سخی جنتس۔ تَلہٕ حض کُس چھُ یژھان سخاوت کرٕنۍ؟ تَلہٕ حض کُس چھُ یژھان اَسہِ سخاوت کرٕنۍ؟ اگر پگاہ حفظِ کلام اللہ گژھن تیار، یہِ چھُنا تۄہہِ عنایت، یہِ ثواب چھُنا تۄہہِ صدقہ جاریہ۔ مگر بہٕ تھاوٕ بھرپوٗر اُمید، انشاءاللہ تُہۍ کٔرِو یتھ مدد، ییٚتہِ گژھِ یِہنٛدِس ولی کامل سٕنٛدِس ناوس پٮ۪ٹھ اکھ۔